ألا إن أولياء الله، خبردار، اللہ تعالیٰ سٕنٛدۍ دوست، ولی، لا خوف عليهم ولا هم يحزنون، تِمن چھُنہٕ کُنہِ قٕسمُک خوف آسان، نہ چھُ تِمن کُنہِ قٕسمُک غم آسان۔ الذين آمنوا، اللہ تعالیٰ سٕنٛدۍ ولی گٔے تِم یِمو ایمان اوٚن، وكانوا يتقون، اور بیٚیہِ کوٚر تِمو تقویٰ اختیار۔ تہٕ بخاری شریفٕچ روایت کٔر مےٚ۔ روایت کران چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، بیان کران کہِ فرمو نبی اکرم علیہ الصلوۃ والسلامو کہِ اللہ تعالیٰ چھُ فرماوان، من عادى لي وليا، ییٚمۍ دشمنی تھٲو میٲنِس ؤلیَس سۭتۍ، دوستس سۭتۍ، فقد آذنته بالحرب، بہٕ چھُس تٔمِس خٲطرٕ اعلانِ جنگ کران۔ وما يتقرب عبدي إلي، مےٚ نزدیٖک اگر کانٛہہ یژھان چھُ کرُن، نزدیٖکی حٲصِل کرنُک طریٖقہٕ چھُ، اللہ تعالیٰ چھُ بیان کران، سُہ چھُ سُہ چیٖز یُس مےٚ پننٮ۪ن بندن پٮ۪ٹھ فرض چھُ کوٚرمُت۔ یِم بندٕ میٲنۍ فرائض پابندی سان چھِ ادا کران، تِم چھِ مےٚ نزدیٖک سپدان۔ وما يزال يتقرب عبدي بالنوافل، بیٚیہِ چھِ بیٛاکھ نزدیٖکی گژھنُک اکھ طریٖقہٕ، سُہ ہسا چھِ نوافلن ہٕنٛز پابندی کرٕنۍ۔ اللہ تعالیٰ بیان کران، میون بندٕ ییٚلہِ مستقل نوافلن ہٕنٛز پابندی چھِ کران، امہِ کہِ بدولت أحب إليه، بہٕ چھُس پتہٕ محبت کران أمِس بندس سۭتۍ۔ پتہٕ چھُس بہٕ یوٗت أمِس سۭتۍ محبت کران، كنت سمعه الذي يسمع به، بہٕ چھُس پتہٕ أمۍ سُنٛد سُہ کن بنان، ییٚمہِ کنہٕ سۭتۍ یہِ بندٕ بوزان چھُ۔ وبصره الذي يبصر بها، بہٕ چھُس تٔمۍ سٕنٛز سۄ أچھ بنان، ییٚمہِ سۭتۍ سُہ وٕچھان چھُ۔ ويده التي يبطش بها، بیٚیہِ تٔمۍ سُنٛد سُہ اَتھٕ بنان، ییٚمہِ اَتھٕ سۭتۍ سُہ تھپھ کران چھُ۔ ورجله التي يمشي بها، بہٕ چھُس تٔمۍ سٕنٛز سۄ زنٛگ بنان، ییٚمہِ زنٛگہِ سۭتۍ سُہ پکان چھُ۔ اور بہٕ چھُس تٔمِس پتہٕ یوٗت نزدیٖک گژھان، ییٚمہِ چیٖزُک یہِ مےٚ سوال چھُ کران، أعطيته، بہٕ چھُس أمِس سُہ چیٖز عطا کران۔ اور یِمن چیٖزن نِش یہِ پناہ چھُ منٛگان، بہٕ چھُس تِمن چیٖزن نِش أمِس پناہ دِوان۔ یہِ چھِ بخاری شریفٕچ روایت۔ اور حدیث چھِ یہِ حدیث قدسی، یتھ متعلق مےٚ تۄہہِ عرض تہِ کوٚرمُت چھُ کہِ حدیث قدسیس منٛز چھِ نبی اکرم علیہ الصلوۃ والسلام بیان کران کہِ اللہ تعالیٰ ہن فرمو۔ سُہ چھُنہٕ قرآن آسان کینٛہہ، البتہ حدیث چھِ لیولہِ ہیوٚر چھِ آسان عام حدیثو کھۄتہٕ۔ یِموٕے احادیث قدسیو منٛز چھِ یہِ حدیث پاک تہِ، یُس بخاری شریفٕچ چھِ، اَمِچ روایت چھِ کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تہٕ قرآن کریمٕچ سورہ یونسٕچ آیت، آیت نمبر 60، 61، 62، اتھ منٛز چھُ اللہ تعالیٰ پننٮ۪ن ؤلین ہُنٛد تذکر کران۔ ولی کتھ چھِ ونان؟ ولی چھِ ونان اللہ تعالیٰ سٕنٛدِس دوستس، یا عام لفظن منٛز ونو، ولی گوٚو دوست۔ ألا إن أولياء الله، خبردار، اللہ تعالیٰ سٕنٛدۍ ولی، یعنی تِم لُکھ یِم اللہ تعالیٰ سٕنٛدۍ دوست چھِ۔ رۄب چھُ بیان کران، یِمن میانٮ۪ن دوستن چھُنہٕ کُنہِ قٕسمُک غم تہٕ فکر پریشٲنی آسان، تِکیازِ یِمو چھُ ایمان اوٚنمُت آسان حضرت اللہ جل شانہس پٮ۪ٹھ۔ وکانوا یتقون، بیٚیہِ چھِ یِمو تقوہٕچ زندگی آسان گُزٲرمٕژ۔